हम बस्त नारस मिल गो हम बस्त नारस मिल गो हम बस्त नारस मिल गो आज गरीबन हुन ति छन का सन खुदा या करे नै के माता हमस गोबर नियन को शिक्षण वर्क को کوشش کر پرن پڑھ زہ مگر ہاں پڑھ پڑھ زہ نیر ثہ بہت خواجہ صوبس نش گھس بہت سر آز ہم پاپس کی خرچہ آز کرو شاپنگ یار تلا پاپا اتنی کی خرچہ ونس تب ات پہ بہت ٹھاران یار مے دپ یار شاپنگ کرو ولا بینکس پہ گھنٹے مے دپ تک اے ٹی ایم سن یہ سوچ کر پوس تو یہ پانس لگی اچھا ٹھیک ولا گسا خواجہ صوبس نش السلام علیکم خواجہ صٲب ٹھیٖک چھُوا وعلیکُم السلام ٹھیٖک پٲٹھۍ آ ٹھیٖک اَصٕل پٲٹھۍ آز کٔلۍ آیوٕ تۄہہِ کیاہ یا وَنان ٹایمٕے چھُنہٕ مِلان بیٚیہِ چھا گَرٕ بار چھا ٹھیٖک اَوا اَوا ٹھیٖک شُکُر خۄدایَس کُن کیاہ سا حاجتا اوسا کیٚنٛہہ ہے مَدتھر ہسا ٲسۍ چٲنۍ ضوٚرتھ ہے حُکُم کر سا ژٕ ژےٚ حظ چھُس بہٕ یہِ کَمہِ پونٛسہٕ چھِ ییٚمے خٲطرٕ سورُے آسان ہے اَسہِ ٲسۍ کیٚنٛہہ پونٛسہٕ ضوٚرتھ پونٛسہٕ زٕ ژور ساس کیٚنٛہہ نہ سا چھُ پَرواے تۄہہِ دِمو مےٚ چھُ ییٚتہِ چَندَس اوس مےٚ ٲدۍ تامَتھ کوٗتاہ تھوٚمُت تۄہہِ شُکر خۄدایَس کُن بَچہٕ وَچہٕ چھا ٹھیٖک سُہ چھا نِکہٕ ٹھیٖک شُکُر الحمدُاللہ سُہ سُہ کَتہِ نِکہٕ اوٗرۍ گٔیے نہ بینکَس پٮ۪ٹھ گٔیے مےٚ دَپے اَسہِ پونٛسہٕ ٲسۍ اَسہِ کَرٕنۍ اچھا اَسہِ ٲسۍ ضوٚرَتھ ییٚتٮ۪ن اَتھ اَسہِ اوسُکھ ییٚتٮ۪ن بَناوُن یَتھ شَٹرَس اکھ نہ چلو چلو ٹھیٖک گوٚو مےٚ ٲسۍ أمِس ایڈمِشن کَرُن نہ نِکَس اچھا ہے ژےٚ چھی مُبارک سلامت ہے سُہ کَتھ کٕلاس حظ چھُ ہے سُہ کوٚت الیوَنتھَس کھوٚت ژٕ الیوَنتھَس کھوٚت پَران چھا کِنہٕ یہِ چھُ پَران چھُ پَران باقٕے پونٛسہٕ آسہِ ضوٚرَتھ مےٚ گژھِ وَنُن اَما سُہ گوٚبُر میون کوٚت گوٚو اَیا صٲبو کیٛاہ ٹوٹھ وَلو یوٗرۍ کیٛاہ کَتہِ اوسُکھ بہٕ اوسُس پَران ٹوٹھ پَران اوسکھو پَران اوسکھ کِنہٕ دَربٕدٔری ٲسٕکھ کَران نہ پَران اوسُس ٹوٹھ اچھا گوٚو ٹھیٖک بیٚیہِ اہن تِم چاے پونٛسہٕ أنۍ مےٚ خۄجہِ صٲبَس نِش گٔیَس بہٕ تہٕ تٔمے دِتھ رَٹ تھاو ژٕ یِم چَندَس أتی نہ ٹوٹھ ساسٕے ساسٕے آو اہن ساسٕے آو تہٕ تَمے دوٚپ مےٚ دِتی ژور ساس برابر یے ساسٕے ٹوٹھ وٕچھو خۄدایے مٔزیٖد لُکھ تہِ کوٗتاہ اَپُز چھِ وَنان چلو وۄنۍ کیٚنٛہہ نہ چھُ یِمن حظ چھِ یہِ ہیٚکہِ نہ اورٕ کٲنٛسہِ ؤنِتھ یِمن اَسہِ سوٗد پنٛداہ شیٚتھ بہٕ تھاو پنٛداہ شیٚتھ حظ سوٗد پنٛداہ شیٚتھ آو اَوا دوستو اُمید چھِ ویٖڈیو آسہِ تۄہہِ واریاہ پَسنٛد آمُت پَسنٛد یِنَس سۭتۍ کٔرِو سون ویٖڈیو شِیر بیٚیہِ کٔرِو لایِک بیٚیہِ کٔرۍزیو کٔمِٹ بیٚیہِ کٔرِو سون چَنَل سَبسکرٛایب